مۄنٛجہِ تہٕ ماز چھُ میٛانیو پسنٛدیٖدٕ سِنیو منٛز اکھ سیُن۔ ماشاء اللہ، ماشاء اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ بہٕ درٛایَس پنٛنہِ آنٛگَن وارِ منٛز تہٕ اَتہِ اَنٮ۪م یِم تازٕ تازٕ مۄنٛجہِ کٔڑِتھ۔ پنٛنہِ وارِ ہِنٛز تازٕ تازٕ سبزی چھِ گژھان سٮ۪ٹھٕے مَزٕدار، خاص کر ییٚلہِ دامبرِس پٮ۪ٹھ رَنو تہٕ اَتھ چھُ گژھان الگٕے لطف۔ وۄنۍ اگر کَتریوٗ لیٚجہِ منٛز رَنو، تیٚلہِ چھِ زیادٕ ٹیسٹی بَنان یہِ سیُن یا بَتہٕ اگر أسۍ کَتریوٗ لیٚجہِ منٛز چھِ رَنان۔ مےٚ چھُنہٕ آز کَتریوٗ لیٚجہِ منٛز رَنُن کینٛہہ۔ چلو، فی الحال اَنہِ مےٚ یِم مۄنٛجہِ کٔڑِتھ تہٕ وۄنۍ کَروکھ یِم مۄنٛجہِ تیار، یِم نِکراووکھ بالکل اَصٕل پٲٹھۍ۔ آز کل چھُ کیوٚم کرٛیٖلۍ آسان، مۄہر آسان، اس لیے چھُ مۄنٛجَن ہُنٛد یہِ ہاکھ آسان بالکل آرام سان تہٕ دھیانہٕ سان گاشلہِ ژارُن۔ بہٕ کَرٕ یہِ کامہِ ہُنٛد تہٕ تۄہہِ سۭتۍ چھَم کینٛہہ کَتھٕ کَرنہِ شِیَر۔ کینٛہہ دۄہ برٛونٛہہ ٲس مےٚ اَکھ ویٖڈیو کھٲجمٕژ، گِفٹ ویٖڈیو، تَتھ منٛز ٲسۍ مےٚ پنٛنٮ۪ن باوزَن دِتمٕتۍ گِفٹ۔ وٕنہِ تہِ چھِ تَتھ ویٖڈیوَس یِوان کومٮ۪نٛٹ کینٛہہ لُکَن ہٕنٛدۍ زِ ہا، یہِ گوٚو بِدعت، یہِ گوٚو بیٛاکھ بِدعت، سمٲجی بِدعت، بیٛاکھ بِدعت چھُ پرٛموٹ کَران۔ مےٚ چھِ یِوان سمجھ زِ یہِ کومٮ۪نٛٹ کٕمو لُکو آسہِ کوٚرمُت تہٕ تِم کَمہِ مِزاجٕکۍ آسَن۔ کینٛہَن کورٮ۪ن گژھِ مالنہِ پٮ۪ٹھ سورُے واتُن یا کینٛہَن مردَن گژھِ ہوورِ پٮ۪ٹھ سورُے واتُن۔ زٕہٕنۍ تہِ چھَکھ نہٕ یِوان أچھ بَرنہٕ، زٔمیٖن، جاداد، مکانہٕ، بانہٕ کھَنٛجہِ تام، کُنہِ اگر فٕلیوَر پیٖسا آسہِ ژَریومُت، لٔکرِ ٹُکرٕ آسہِ ہوورٮ۪ن ژَریومُت، سُہ تہِ چھِ ساران۔ تہٕ سُہ گوٚو حق۔ تَمہِ ساتہٕ چھِ وَنان، یہِ چھُنہٕ حق۔ اگر کانٛہہ پۄپھ دی باوزَن گِفٹ، تَتٮ۪تھ چھُ سمٲجی بِدعت، ہُتٮ۪تھ چھُنہ حق، ہُتٮ۪تھ چھِ حِصہٕ نینی، حِصہٕ نینی آسان کورٮ۪ن وٕنہِ۔ نہ سا وٕنہِ چھُنہ اَسہِ حِصہٕ، وٕنہِ چھُ ہُمہِ منٛز تہِ، وٕنہِ چھُ ییٚمہِ منٛز تہِ۔ اَکہِ گَرٕچہِ کورِ آسہٕ وَنان بیٚیہِ تِہِنٛز موج، اَسہِ چھِ لیٹریٖن ہِنٛزِ، یُس زَن اَتھ منٛز چھِ گنٛدگی آسان، تہٕ اَمہِ منٛز تہِ چھُ وٕنہِ اَسہِ حِصہٕ نِنَے۔ تہٕ پَتہٕ خبر سُہ نیوٗوا تِمو پھَتیو پھَتیو کِنہٕ بوہریو بوہریو نیوٗکھ۔ تہٕ یِژھ چھِ سٲنِس سماجَس منٛز حالت۔ کیٛاہ رووُ تۄہہِ؟ مٲلِس ماجہِ پَتہٕ چھِ بوے تہٕ بیٚیہِ بٲے سٕنٛدۍ شُرۍ آسان مالیُن، تہٕ یِمَن گژھِ ہمیشہِ لول بَرُن، یِمَن گژھِ تِتھَے کٔنۍ کَرٕنۍ قدٕر، یِتھ کٔنۍ یِم اورٕ قدٕر چھِ کَران۔ اگر نہٕ اورٕ کَران تہِ آسَن، پرٛژھان تہِ آسَن مالِنۍ، مگر یورٕ گژھِ کَرٕنۍ واریاہ زیادٕ قدٕر یِمَن شُرٮ۪ن۔ یہِ چھِ آسان حق أکِس پۄپھِ، یہِ چھِ آسان حق ادٲیی کَرٕنۍ۔ تہٕ وۄنۍ پَنُن پَنُن سونٛچ۔ تہٕ کینٛہہ پۄپھٕ چھِنہ آسان اَمہِ مِزاجہِ، تِم چھِ وَنان سورُے گوٚژھ بوے اَنُن سانٮ۪ن بَچَن، مگر پانہٕ چھِنہٕ تِم اَکھ رۄپَے تہِ بٲے سٕنٛدٮ۪ن شُرٮ۪ن خٲطرٕ خرچاوٕنۍ گوارٕ کَران۔ ہر گَرٕچ تہِ چھِ الگ کہانی تہٕ ہر أکِس لیڈیٖز ہِنٛز، یُس دُنیاہَس منٛز پرٛٮ۪تھ کانٛہہ خوتوٗن چھُ، پرٛٮ۪تھ کٲنٛسہِ زَنانہِ ہِنٛز چھِ الگ الگ کہانی، الگ الگ مِزاج، الگ الگ طریٖقہٕ۔ چلو، تۄہہِ باسیو یہِ چھِ بِدعت کَران پرٛموٹ، تُہُنٛد حِساب چھُ بِدعت، میٛانہِ حِساب اوس یہِ لول تہٕ محبت، گِفٹ دیُن چھُ سۄنَت۔ تہٕ اِنشاء اللہ رحمان روزٕ بہٕ آیَندٕ تہِ پنٛنٮ۪ن باوزَن وارٕ کارٕ گِفٹ دِوان۔ ییٚلہِ اورٕکۍ رَٹو، یورٕ کیٛازِ دِمو نہٕ؟ یورٕ کیٛازِ تھاوو چَندَس کُلُف؟ چلو، یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ دیٖگچَس منٛز تیٖل تہٕ اَتھ منٛز ترٛوو مےٚ پرٛان، تازٕ تازٕ پرٛان پنٛنہِ وارِ ہُنٛد۔ تہٕ پرٛان یُتھُے فرٛاے گوٚو، اَمہِ پَتہٕ ترٛوومَس یہِ ماز۔ تہٕ تۄہہِ سۭتۍ کَتھ کَتھ کَران گٔیَس بہٕ ریٚس، مےٚ گٔیے ریسپی مٔشِتھ۔ مازَس یُتھُے تٔلیُن لوٚگ، اَتھ ترٛوو مےٚ لیوٚدُر، بٲدیان، مَرژٕوانٛگُن، میٖٹ مصالہٕ تہٕ دِموس بیٚیہِ کھَلَن۔ تہٕ اَمہِ علاوٕ ترٛوو مےٚ اَتھ نوٗن تہِ، اگر کَم اوس تہٕ بیٚیہِ ہَنا تہِ ترٛاووس۔ یِم چھِ بیسِک مصالہٕ یِم زَن أسۍ سِنِس چھِ ترٛاوان، لیٚدٕر، نوٗن، مَرژٕوانٛگُن تہٕ بٲدیانہٕ۔ تہٕ اَمہِ علاوٕ یُس من پسنٛد مصالہٕ تُہۍ یژھِو اَتھ منٛز ترٛاوُن، ییٚتٮ۪تھ ترٛوو مےٚ زیُر، بیٚیہِ ترٛٲومَس اجوایِن پھٔلۍ ہنا تہٕ بیٚیہِ ترٛٲومَس وٲر تہِ۔ تہٕ اَمہِ پَتہٕ کَرُن یہِ ماز بالکل اَصٕل پٲٹھۍ فرٛاے۔ تہٕ مۄنٛجہِ تہٕ ماز چھُ بَڑٕ مَزٕدار سیُن بَنان، خاص کر ییٚلہِ ماز موٚٹ موٚٹ چھُ آسان۔ وۄنۍ چھُنہٕ آز بَنان زیادٕ موٚٹ موٚٹ کھیوٚن کینٛہہ۔ تہٕ سُہ چھُ دوٚیِم سوال۔ نَتہٕ چھِ مۄنٛجہِ تہٕ ماز، موٚٹ موٚٹ ماز بَڑٕ مَزٕدار بَنان۔ یِمہٕ مۄنٛجہِ ترٛایہِ مےٚ اَتھ مازَس پٮ۪ٹھ تہٕ اَمہِ پَتہٕ دیُت مےٚ یِمَن پوٗرٕ پٲٹھۍ تٔلیُن تہٕ مازَس تہٕ اَتھ مۄنٛجَن بیٚیہِ اِکوَٹَے۔ تہٕ أسۍ ہٮ۪کو ماز بویِل تہِ کٔرِتھ، یعنی کہِ ماز ہٮ۪کو أسۍ پاکسٕے لٲگِتھ تہٕ تَمہِ پَتہٕ ہٮ۪کو أسۍ مۄنٛجَن سۭتۍ ایڈ کٔرِتھ۔ یہِ چھِ پَنٕنۍ پَنٕنۍ چویِس، دۄنوَیو طریٖقو چھُ یہِ ماز گژھان بالکل اَصٕل بیٚیہِ مۄنٛجہِ۔ تہٕ وۄنۍ گوٚو، اکثر چھَس بہٕ مۄنٛجہِ تہٕ ماز تٔلنِسٕے پٮ۪ٹھ رَنان۔ تہٕ اَمہِ پَتہٕ یُتھُے اَتھ تٔلیُن لوٚگ بالکل اَصٕل پٲٹھۍ، تہٕ اَتھ ترٛٲو مےٚ رَس ہن۔ رَس ہن ترٛٲو مےٚ اَتھ زیادَے پَہَن، تِکیٛازِ اگر بہٕ گیسَس پٮ۪ٹھ رَنہٕ ہا یا پَتہٕ پرٛیشَر کُکرَس منٛز رَنہٕ ہا، تیٚلہِ ترٛاوٕ ہا بہٕ اَتھ کَمٕے رَس ہن، تَتٮ۪تھ چھُ لَگان اَتھ کَمٕے ٹایم۔ تہٕ دامرِس پٮ۪ٹھ یی یہِ پَننہِ مَزٕ تیار، تہٕ یہِ سیُن چھُ میٹھان تہٕ یہِ چھُ بَڑٕ سپیشَل بَنان۔ سٮ۪ٹھاہ پاکہٕ ہن لگنہٕ پتہٕ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، مَنجہِ تہٕ ماز چھُ بَڑٕ سپیشل بنیومُت۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔